السلام علیکم۔ کشمیری فوڈ چیلنج کہِ طرفہٕ وٲتۍ أسۍ چیلنج تھاونہِ کشمیری کلہٕ خرابن۔ تۄہہِ وٕچھِو آلریڈی اتھ زٕ پارٹ تہٕ یہِ چھُ اَسہِ ترٛیٚیِم پارٹ۔ ناو؟ محمد اسلم۔ تُہۍ کیٛاہ چھِو وَنان، ترٛیش چیٚوا تُہۍ کینٛہہ نہ چیٚوا، کیٛاہ کٔرِوا؟ یہِ چھُ، مےٚ چھُ باسان ترٛیش دام چٮ۪مہٕ تہٕ اگر باسہِ ہا مےٚ 5.5 مِنٹ۔ تیٚلہِ چھُ 5.5 مِنٹ۔ تۄہہِ وٕچھِو وٕنی تُہنٛدی برادرن ییٚتنَس کٔر بیسٹ ٹراے تہٕ مگر تِمو کٔر ہۄ ٹرٛک کَتھ۔ اہن حظ، تِمو کٔر ہُہ لیٚچھِ ٹرٛک، کوتر ٹرٛک۔ سُہ کٔرِو نہٕ تُہۍ کینٛہہ۔ بِلکُل نہ، بہٕ کَرٕ پننہِ نوٚو کٔرِو تُہۍ۔ تُہۍ کٔرِو نوٚو اَتھ منٛز۔ بہٕ کَرٕ پننہِ حساب، میون باسہِ تھوڑا آڑی تہٕ وۄنۍ گوٚو، بہٕ چھُس تھوڑا بیٚیہِ کیٛاہ یہِ کَران۔ آ، گِلاس، گِلاس۔ تۄہہِ چھُوا 1 بجہِ ہُنٛد بَتہٕ چھُو حظ کھیوٚمُت تۄہہِ؟ بَتہٕ پھوٚل اگر مےٚ ایگزیکٹ پَے آسہِ ہے کۄکَر پوٗتۍ آسان، تہٕ راتھ پٮ۪ٹھ روزٕ ہا بہٕ۔ صحیح، تہٕ تَوَے ما ووٚنوُ اَسہِ تۄہہِ کِہیٖنۍ۔ تہٕ ییٚتَس کَرو أسۍ سٹارٹ۔ بیٖٹِنٛگ آسِوٕ نہٕ تۄہہِ کٲنٛسے۔ کیٛازِ؟ مےٚ چھَنہٕ کینٛہہ۔ صحیح، چلو، بسم اللہ۔ پَکھ سا۔ شاباش، شاباش۔ آ، ژےٚ تے لوگُتھ کَرُن۔ اَتھ ہا چھُ وٕچھُن۔ ہے نا، کیٛاہ تام کوٚرنَس، کیٛاہ تام کوٚرنَس۔ ہے نا، کَرِ سا، کَرِ۔ 1000 رۄپیہِ نِیہِ۔ 1000 نِیہِ۔ 1000، ژھۄپہٕ کٔرِتھ نِیہِ۔ آز چھِ أمِس ٹراے۔ یہِ حظ چھِ مےٚ اَمہِ برونٛٹھ تہِ کۄکُر کھیٛاونومُت۔ اچھا، اچھا۔ مگر تَمہِ دۄہ ٲس یہِ زٔمیٖنَس منٛز۔ ہاں؟ مےٚ باسان، ژٕ گوٚژھُکھ رِکاڈٕے تیٚلہِ تھاوُن اَمہِ حِساب۔ بیٚیہِ چھِ یہِ آرام سان کھٮ۪وان۔ ہاں؟ کر صاف لگا نٮ۪بر۔ 30 سیکنڈ گٔے وٕنہِ، 30۔ ہے، وٕنہِ ہے گوٚو نہٕ کِہیٖنۍ، مان ژٕ، وٕنہِ گوٚو نہٕ کِہیٖنۍ۔ 30 سیکنڈ زیوٗن مےٚ۔ الطاف صٲبُن رِکاڈ چھُ ییٚتنَس پھٕٹراوُن تہٕ کیٛاہ ؤنِو تُہۍ؟ کوٗتاہ ٹایم دِیہِ؟ کیٛاہ حظ؟ کوٗتاہ ٹایم دِیہِ؟ مےٚ چھُ باسان حظ، یہِ ہیٚکہِ زیٖنِتھ۔ اچھا۔ آ، ییٚمہِ حِساب جان محمد۔ وٕنکیٚنَس کَران۔ مےٚ حظ چھُ باسان، کھٮ۪وان چھِ، کیٛاہ چھُ باسان؟ پَنُن نہ، روٚٹُن، روٚٹُن۔ آ، مےٚ باسان گیر پھسیٛاو۔ پَنُن حِساب چھُ مےٚ باسان 5 مِنٹ دِیہِ اَتھ۔ بس ٹوٹل۔ بس 5 مِنٹ کَرِ یہِ۔ ترٛیش ہٮ۪تھا کِنہٕ؟ مےٚ باسان ترٛیش دام ہیٚکہِ یہِ چٮ۪تھ، اچھا، مگر 5 مِنٹ۔ مگر مِنٹ گوٚوُس، مِنٹ گوٚوُس۔ ٹایم چھُ واریاہ، ٹایم چھُ واریاہ۔ ٹایم چھُ واریاہ۔ ٹایم چھُ یِوان اَصلی 3 مِنٹ پَتھ کُن یِوان گٔنٛزراونہٕ۔ صحیح، صحیح۔ بس، بس، جلدی، جلدی، اَتھ ہے یوٗت وٕچھُن۔ اَصلی یُس اَتھ چھُنہ، اَصلی یُس اَتھ اَصلی چھُنہ، سُہ چھُ سیٖنہٕ۔ او، سُہ چھُ وٕنہِ پَتھ، سُہ بَلاے۔ سُہ چھُ وٕنہِ۔ سُے چھُنہٕ ٹایم کھٮ۪وان۔ تٔتھۍ چھُ ترٛیش دام اَسہِ مےٚ۔ البتہ چھُ یہِ، اگر أسۍ اَکہِ حساب مانو نا، یہِ چھُ آسان چیلنج کرن وٲلِس خٲطرٕ۔ آ، یُس کرِ، یُس کھٮ۪نہٕ وول، آ، یُس فُڈی آسہِ نا، فُڈی، تٔمِس خٲطرٕ چھُ یہِ آرام سان۔ اَسہِ یَن خٲطرٕ چھُنہٕ کینٛہہ۔ مگر اَتھ منٛز چھِ گۄڈٕ ٹراے کَرٕنۍ جِناب۔ صحیح، صحیح۔ اَتھ منٛز چھِ ٹراے کَرُن، اَتھ چھِ کۄکَر 100 کھنٛڈ گۄڈٕ ٹراے کَرُن۔ دَپان چھِ کۄکَر 100 کھنٛڈ چھُ گۄڈٕ ٹراے کَرُن۔ کۄکَر 100 کھنٛڈ چھُ گۄڈٕ اَتھ۔ پَتہٕ چھُ زینُن 1000 رۄپیہِ۔ خرچہٕ کوٗتاہ چھُ یورٕ لاگُن؟ خرچہِ لٔگۍ تِم لَچھ۔ پَتہٕ چھُ زینُن 1000 رۄپیہِ۔ ناو روزِ، ناو روزِ۔ ناو روزِ نہٕ حظ۔ نہ، دیُتنَس۔ تھپھ دِژ، ہے نا، کَتہِ مۄکلیو؟ 2 مِنٹ گٔے۔ 4.5 مِنٹ ہسا چھِ کٲفی۔ مگر تۄہہِ کَرو یہِ استعمال اَتھ زبردست یہِ ٹرٛک، یُس تۄہہِ یہِ ترٛیش تھوٚو نا سایڈَس۔ برابر۔ اچھا۔ یہِ آسہِ لۄکُٹ، نہ آسہِ یہِ برابر ویٹَس منٛز آسان حِسابَس۔ نہ، یہِ ویٹَس منٛز چھُ یہِ برابر۔ برابر۔ شاباش، ترٛیش دما۔ اچھا، ویٹ چھا سارنٕے ہُنٛد؟ سارنٕے ہُنٛد۔ صرف چھِ 50 گرام، 40 گرام اورٕ یورٕ۔ بس، آ۔ وَل گۄڈٕ کُنہِ، وَل گۄڈٕ ہُہ، کُنہِ منٛز۔ نہ، وُنہِ چھِ واریاہ ٹایم۔ پھسیو، پھسیو، پھسیو۔ اَتٮ۪تھ چھُنہٕ کَرُن یہِ کینٛہہ۔ أمِس ہا یہِ پھسیو وۄنۍ۔ بہٕ وَنَے ژےٚ کیٛازِ؟ مِنٹ ووت۔ آ، مِنٹ ووت۔ اسلم صٲب۔ ہے، ییٚلہِ نہٕ اسلم صٲب کَرِ۔ مِنٹ ووت تہٕ وۄنۍ ییٖژاہ ژٕ ترٛیش چٮ۪کھ تیٖژاہ۔ تِمو منٛز چھِ کٲنٛسہِ کَرُن۔ جان محمدَس پٮ۪ٹھ چھِ اُمید۔ یہِ زٲہِد نفر ما کَرِ کینٛہہ۔ آ، ہُمِس پٮ۪ٹھ چھِنہٕ نظرٕے، کیٛاہ پَتہ یِہوٚے یی ژھۄپہٕ کٔرِتھ۔ ترٛیش ہٮ۪کَکھ چٮ۪تھ بیٚیہِ، ترٛیش ہٮ۪کَکھ بیٚیہِ چٮ۪تھ۔ وۄنۍ چھِ ترٛیش مۄکلاوٕنۍ۔ اگر اسلم پیوٚو تہٕ بہٕ چھُس 3 مِنٹ، ہے، ما بامبر۔ تیٚلہِ چھُس بہٕ بامبرِتھٕے اگر اسلم۔ اسلم وَنان چھُ کران گردن یہِ۔ کشمیری کلہٕ خراب چھِ ییٚتہِ آسان۔ تُکُن تہِ چھُ وٕچھُن۔ ٹیٖمَس کُن تہِ چھُ وٕچھُن۔ نہ، ظہوٗر صٲبُن۔ دَدَن صٲب۔ ہاں، چَنلہِ کُن تہِ چھُ وٕچھُن۔ دَپان، ہے یارٕ، کشمیری کلہٕ خرابَن کیٛاہ سا کوٚر؟ پھسیو۔ اچھا۔ ہے، نہ، یہِ لوٚبُتھ ژےٚ ہیٚتھ۔ شاباش، شاباش۔ یہِ ژےٚ ہیٚتھ، أسۍ ہٮ۪کو مانُن۔ اچھا۔ نہ، نہ، کَرِ ہا، نہ، کَرِ ہا اَصٕل۔ مطلب، وۄنۍ چھُکھ ژٕ وَنان، مطلب، یِہُنٛد تھاو بہٕ أتھۍ۔ ییٚمِس پٮ۪ٹھ اَسہِ اُمید ٲس نا، اللہ تَس پَتہٕ، ییٚمہِ حساب یہِ باے اوس نا کہِ یی کَران۔ مےٚ ٲس تھر تھر أنٛدرٕ کِنۍ، ہارٹ اوس مےٚ ڈُبہٕ رایہِ گژھان۔ دَگ ہا دَگ، دَنٛدَس ہا دَگ۔ کر ژٕ ٲس صاف نیٚبرٕ کَنہِ نیر۔ کر ٲس صاف ہوکُن۔ أمِس کٔرِو تُہۍ اَمہِ پَتہٕ بایِٹ۔ چلو، محمد اسلم صٲب گوٚو وٕنکیٚنَس۔ تۄہہِ کوٚروٕ چیلنج، ہا؟ ناکام۔ تُل سا ژٕ۔ اَتھ سا چھُ میونُے ناو۔ ییٚتہِ حظ گژھِ ژوٗرِم پارٹ شروٗع۔ تہٕ فی الحال تُلُکھ کٔمِس تام سُنٛد، وۄنۍ ننہِ ترٛیٚیو منٛز، ترٛےٚ ہُرے ٹوٹل۔ خوشی۔ شاباش، چیرس اکھ، چیرس اکھ۔ چیرس۔ چلو، یہِ تھاو۔ رَٹ سا۔ دِ سا ژٕ کیمرہ مین سا کھیٚیہِ تام۔ کر، کر۔